السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدى هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، يقول الله تعالى وتبارك في القرآن المجيد والفرقان الحميد، بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا وقال النبي صلى الله عليه وسلم: كل مولود يولد على الفطرة، فأبويه يهودانه أو يمجسانه أو ينصرانه، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا تقبل منا صيامنا وقيامنا وركوعنا وسجودنا وتلاوة القرآن. اللهم إنك عفو تحب العفو فاعف عنا. ربنا لا تجعلنا فتنة للقوم الظالمين. ونجنا برحمتك من القوم الكافرين. اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. اے سراپا خطا تلٲیِتھ باز، اے سراپا خطا تلٲیِتھ باز، ترٛاو سٲری گۄناہ تلٲیِتھ باز۔ پاسہِ اکھ وۄتھِ منٛگوس معٲفی، ناد لایا خۄدا تلٲیِتھ باز۔ ونمہٕ غٲرن پنُن بنوم گُدروٗن، تِم دِنَے ونتہٕ کیٛاہ تلٲیِتھ باز۔ سٲری تعریف، تمہیدات، بزرگی برتری خالق کائناتس حق، بیش بہا درود و سلام، ان گنت درود و رحمت کائنات کِس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلمس۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ مسلمان اللہ تعالیٰ سٕنٛدِس گرس اندر مجتمع، یِمن عظیم لمحاتن اندر، یِم لمحات واریاہ زیادٕ قدر و منزلتٕکۍ حامل۔ ٲخری پڑاوس اندر چھُ وٕنکٮ۪ن ماہ رمضان اور ژوٗرمہِ شبٕچ چھِ تیٲری سپدان۔ مسلمانو، یہِ عظمت، یہِ بلندی، یہِ وقار، یہِ مقام ترِ مسلمانس پتہٕ فکرِ، ییٚلہِ یہِ موت کِس آغوشس اندر گژھِ۔ حسن بصری کرن بیان رحمت اللہ علیہ، دپان، اگر قبرِ والٮ۪ن دپن، تۄہہِ کیٛاہ گژھِ دُنیاہس اندر وۄنۍ، تۄہہِ کیٛاہ چیٖز دُنیاہس اندر ضروٗرت، تِم دپن، اکھ دۄہ ماہ رمضانُک۔ یہِ چھِ عظمت، یہِ چھِ بلندی، مگر یہِ چھُ توٚتسٕے تام، ییٖتِس کالس ژےٚ تہٕ مےٚ یہِ شاہ چھُ کھسان تہٕ وسان۔ یہِ مۄکلیو، یہِ سورُے چیٖز گوٚو بنٛد۔ یہِ چھُ دُنیا، یہِ چھُنہٕ یوم الجزا، یہِ چھُ عمل کرنُک اکھ ذٔریعہٕ اکھ، ژٕ بنکھ عمل کرن وول۔ ییٚتہِ چھُ عمل، ییٚتہِ چھُنہٕ حساب۔ مگر پگاہ چھُ حساب، مگر عمل چھنہٕ۔ امہِ برونٛٹھ ژٕ تہٕ بہٕ گژھو موت کِس آغوشس اندر۔ پَیی چھنہٕ برونٛٹھس ماہ رمضانس اندر آسوا زندٕ نہ آسوا۔ ییٚتھۍ ماہ رمضانس یِمنٕے دۄہن کرو قدر، یِمنٕے دۄہن کرو زارٕ پار، اکھ پنُن پان۔ ٲخری عشرس اندر اوس نبی کائنات صلی اللہ علیہ وسلم ہوٚل گنڈان۔ وَأَيْقَظَ أَهْلَهُ، پننِس اہل و عیالس اوس بیدار تھاوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُ کران قرآن مجید بیان، یا ایھا الذین آمنوا، اے ایمان انن والو، قوا انفسکم واہلیکم نارا، بچٲیِو پنُن پان بیٚیہِ پنُن اہل و عیال از نارِ جہنم۔ کُس جہنم؟ یہِ کُس سخت جاے؟ وقودھا الناس والحجارہ، ییٚمیُک سۄنٛدرُن آسہِ، یعنی یتھ زالنہٕ یی انسانو تہٕ کنیو سۭتۍ۔ اگر جہنم سٕژنہِ پیٚتِس برابر یلہٕ گژھِ، دُنیاہس اندر روزِ نہٕ کُنی جایہِ سبزہ زار۔ اگر جہنمُک اکھ کوٚڑ، اکھ ہٲکلہِ کوٚڑ ترٛاوو ییٚتہِ کِس بالس پٮ۪ٹھ، یہِ بال گژھِ ختم، یہِ روزِ نہٕ پننہِ جایہِ سلامت۔ چھُ بیان کوٚرمُت نبی رحمتن صلی اللہ علیہ۔ ابو ہریرہ کرن بیان رضی اللہ تعالیٰ عنہ، دپان، کنا مع النبی صلی اللہ علیہ وسلم، مجلس آرٲیی ٲس خدمتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم، ثم وجبت، اسہِ بوٗز امہِ پتن اکھ آواز، اسہِ کوٚر بیان، یہِ آواز کِس نبی رحمتن کوٚر بیان، اتدرون ما ھذا؟ میانیو یارو، تۄہہِ چھا معلوم یہِ آواز کیٛاہ ٲس؟ ادبدار صحابہ لٔگۍ بیان کرنہِ، اللہ و رسولہ اعلم، بہتر زانن پروردگار، تہنٛدے زانہِ راونہٕ سۭتۍ زانن محمد رسول اللہ صلی اللہ علیہ۔ یارو، یہِ آیہِ از برونٛٹھ 70 ؤری جہنم کہِ گلہِ پٮ۪ٹھ کٔنۍ ترٛاونہٕ، از گٔے 70 ؤری یہِ وٲژ ژٔکِس تام۔ امی نارٕ نِش چھُ دپان ژےٚ تہٕ مےٚ پروردگار، قوا انفسکم واہلیکم نارا، بچاو پنُن پان، بچاو پنُن اہل و عیال از نارِ جہنم۔ ییٚمِس نیٚچوِس نہٕ سٕژنہِ کوٚنٛڈ چھُے گژھان برداش لگُن، ییٚمِس کورِ نہٕ سٕژنہِ ترُس چھُے لگان برداش لگُن، أمِس لگہِ ما سٕژنہِ ترُس؟ ییٚمِس ماجہِ نہٕ بنان چھُ، أمِس گٔژھ نہٕ زیٖر لگٕنۍ اورٕ یور۔ پگاہ گوٚژھُے نہٕ یِہوٚے نیٚچوٗ آسُن جہنمس اندر، پگاہ گٔژھ نہٕ یِہوٚے موج آسٕنۍ جہنمس اندر، پگاہ گٔژھ نہٕ یِہوٚے کوٗر آسٕنۍ جہنمٕچ زیٖنت۔ امہِ برونٛٹھ سُہ دۄہ واتہِ، ژٕ بچاو پنُن پان تہٕ پنُن اہل و عیال از نارِ جہنم۔ یہِ چھِ فکر کرٕنۍ۔ امہِ خٲطرٕ چھُ ضروٗری پنٕنۍ اولاد انٕنۍ نزدیٖک قرآن و حدیثس، پنٕنۍ اولاد أزکہِ پٮ۪ٹھے تھاوٕنۍ شبِ بیدار۔ اگر نِندٕر تہِ مسجد منٛز پیٚیَکھ، مگر مسجد اندر انٕنۍ پنٕنۍ اولاد، یِمن ہیٚچھناوُن شبِ بیدٲری، پانٛژھ شب چھِ کرٕنۍ، یِمن ہیٚچھناوُن روزدر چھُ روزُن، یِم تُلٕنۍ سحرن 1 بجہِ ژھٔٹرٲوتن، مگر سحرس تُلُن اولاد، یہِ سوزُن درسگاہ، أمِس دِ قرآنِ مجیٖد، أمِس دِ حدیث رسول اللہ صلی اللہ علیہ، کیازِ بیان کوٚر محمد رسول اللہ، الا کلکم راع و کلکم مسئول عن رعیتہ۔ خبردار، تۄہہِ اندر چھُ پرٛٮ۪تھ کانٛہہ پۄہل، پرٛٮ۪تھ کٲنٛسہِ پرٛژھِ پننِس جنبس متعلق پروردگار۔ مٲلِس پرٛژھِ عیالس متعلق پروردگار۔ أمِس ما چھِ یِژٕے یوت ذمہٕ دٲری، یہِ انہِ شامس 10 قٕسمہٕ مٮ۪وٕ؟ أمِس ما چھِ یِژٕے ذمہٕ دٲری، یہِ انہِ شامس 10 قٕسمہٕ ژوٚٹ، یہِ انہِ شامن 10 قٕسمہٕ سیُن گرس اندر؟ یِژٕے ما چھِ ذمہٕ دٲری؟ أمِس چھِ ذمہٕ دٲری، یہِ پرٛژھِ گرٕ واجنہِ، یہِ پھیٖرِنۍ بنٲوِتھ، مگر نٮ۪ماز؟ مگر افسوس، اسہِ چھِ شامن پھیٖرِنۍ یِوان بوزنہٕ۔ اسہِ گژھِ آسٕنۍ پھیٖرِنۍ تیار، اسہِ گژھِ آسٕنۍ خربٕسس حصہٕ کٔرِتھ، ہٮ۪نٛدٕ وٮ۪نٛدس حصہٕ کٔرِتھ، مگر أمِس چھُنہٕ پَیی، مےٚ اوس افطار وِزِ دُعا کرُن، مےٚ اوس زارٕ پار کرُن۔ ییٚتہِ مردس دیٖن، ییٚتہِ مردس زارٕ پار افطارس، تتہِ چھُ مستورات۔ تتہِ ہیٚچھنایہِ یہِ موج اولادن تہِ دُعا کرُن، دیٖن۔ ییٚلہِ تُہۍ قرآنِ مجیٖد مٕژرٲیِو، اتہِ چھُ قرآن کران بیان، انی ارا فی المنام انی اذبحک فانظر ماذا تری۔ اے میانہِ گوٚبرٕ، مےٚ وُچھ خواب، خوابس اندر بہٕ ژٕ ذبح کران۔ اے میانہِ گوٚبرٕ، مےٚ دِ مشورٕ، بہٕ کیٛاہ کرٕ؟ گوٚبُر چھُ دپان، یا أبت افعل ما تؤمر ستجدنی ان شاء اللہ من الصابرین۔ ابا جان، یہِ ربن حکم کرنَے تہِ کر، ژٕ لبن پنُن گوٚبُر صبر کرن والٮ۪ن اندر۔ اہل تفاسیر چھِ لیکھان، یہِ کریڈٹ چھُ گژھان ہاجر علیہ الصلوۃ والسلامس۔ کیا وہ فیضان نظر تھا؟ کیا وہ فیضان نظر تھا یا کہ مکتب کی کرامات؟ سکھائے کس نے اسماعیل کو آداب فرزندی؟ ہاں؟ دپان، ژٕ زاکھ کنس تل بانگ بجائی، ژٕ ابن مسلم، یہِ دیٖن چونُے۔ رسول پاکو، ژٕ کوچمُت چھُکھ، ژےٚ کیٛازِ لوگُتھ وۄپر جوانو؟ اللہ کٔرۍ کٔرۍ ژٕ رچھنہٕ آمُت، خدا رسولے، خدا مٔشِتھ گوٚے۔ خداے کٔرِنَے نصیب دۄہ دیش مٔشیٖد اندر سحر جوانو۔ قوا انفسکم واہلیکم نارا۔ ذمہٕ دٲری کتہِ پٮ۪ٹھ چھِ شروع گژھان؟ ذمہٕ دٲری چھِ تمہِ ساتہٕ شروع گژھان، ییٚلہِ أمِس خانٛدر آسہِ کرُن۔ ییٚلہِ خانٛدر چھُے کرُن، میانہِ نوجوانا، ژٕ دیٖزِ نظر، ییٚمِس سۭتۍ مےٚ خانٛدر کرُن، یہِ چھا دیٖندار؟ أمِس چھا اسلام؟ أمِس چھا نماز؟ أمِس چھا باقٕے قرآن مجید چھُنا پوٚرمُت؟ یِنہٕ ڈِشن ٹین تہٕ شکل صوٗرتٕے یوت وٕچھکھ۔ یِنہٕ یی یوت وٕچھکھ دُنیٲیی طور مال دولت چھُسا، شکل صوٗرت چھُسا، تیٚلہِ چھُے ضایع۔ اگر ژےٚ کامیاب چھُے گژھُن، فاظفر بذات الدین، ژٕ دِزِ دیٖنس ترجیح، ژٕ دِزِ اسلامس ترجیح۔ ییٚلہِ ژٕ اسلامس تہٕ دیٖنس بنکھ ترجیح دِنہٕ وول، تیٚلہِ چھُ مُمکِن چٲنِس گرس اندر نیرِ طارق بن زیاد رحمت اللہ۔ تیٚلہِ نیرِ صلاح الدین ایوبی رحمت اللہ علیہ، تیٚلہِ نیرِ محمد بن قاسم رحمت اللہ علیہ، تیٚلہِ نیرِ بابا داؤد خاکی رحمت اللہ علیہ، تیٚلہِ نیرِ شیخ حمزہ مخدومی رحمت اللہ علیہ۔ مگر ییٚلہِ ژےٚ یہِ دیٖندار گرٕ واجِنۍ، اگر گرٕ واجِنۍ ژھٲنٛڈتھن اورٕ یور، شکل صوٗرتھٕے یوت، مال دولتٕے یوت، فرج تہٕ لاکرٕے یوت، واشنگ مشیٖنٕے یوت، تیٚلہِ چھُنہٕ یہِ مُمکِن کینٛہہ۔ امہِ خٲطرٕ چھُ ضروٗری، give me good mother, I will give you good nation. رٕژ موج، رُت گرٕ، رُت خاندان۔ یہِ چھُ کریڈٹ گژھان ہاجرہ علیہ الصلوۃ۔ مٲلۍ تہِ اوس دعا کوٚرمُت، رب هب لی من الصالحین۔ مگر ماجہِ تہِ ٲس تعلیٖم و تربیت شامل حال تھٲومٕژ۔ ماجہِ تہِ ٲس تھٲومٕژ تعلیٖم و تربیت شامل حال۔ گۄڈٕنِچ ذمہٕ دٲری گرٕ واجٮ۪ن کرکھ دیٖندار، دوٚیِم ذمہٕ دٲری دعا بنکھ کرن وول۔ ییٚلہِ خانٛدر گوٚو، پتہٕ ژھانٛڈکھ لوٗکھ رُت اولاد، پتہٕ کرکھ رۄبس زارٕ پار، رۄبا مےٚ دِ اولادِ صالح، مےٚ کر رُت اولاد عطا۔ ییٚلہِ رۄب رُت اولاد تہِ کرِ عطا، پتہٕ کیٛاہ کرکھ؟ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ، کل غلام رہین بعقیقتہ، پرٛٮ۪تھ کانٛہہ بچہٕ چھُ آسان پننِس عقیٖقس الویزان۔ کورِ ہٕنٛدِ طرفہٕ کٔرۍ زِ اکھ کٹھ، نیٚچی سٕنٛدِ طرفہٕ کٔرۍ زِ زٕ کٹھ ستمہِ دۄہ۔ اَسہِ دوٚپُکھ، نہ حظ، عقیٖق کیٛاہ گوٚو؟ یہِ نَے ٲس نہٕ پرُس تام پَیی، ییٚتہِ پٮ۪ٹھ نہٕ مٲلۍ دِس آیہِ، دوٚپُکھ، عقیٖق چھُ کیٛاہ تام کَرُن۔ مےٚ کٔرۍزیو معاف، اَسہِ کیٛاہ اوس پَتہ؟ مےٚ حظ چھِ کورِ کَن ژَمٕنۍ، کَن ژَمنَس چھِ مےٚ مارٕنۍ 10 کویِنٹل۔ مےٚ حظ چھِ دِتمٕتۍ واریاہ پونٛڈ نٮ۪بر، تِم پونٛڈ یِن واپس۔ مےٚ چھُ واریاہ ورتاو نٮ۪بر، سُہ ورتاو یی واپس، کیٛازِ مےٚ چھِ کورِ کَن ژَمٕنۍ۔ یا چھُم نیٚچوِس ختن حال کرُن، نیٚچوِس چھَم ختن حال کرٕنۍ، مےٚ چھِ بتس 100 ترٛامۍ۔ انا للہ و انا الیہ۔ یہِ نہ سا ٲسٕے نہٕ جٲیز دعوت، یہِ چھے نہٕ مسنوٗن دعوت۔ اگر مسنوٗن دعوت چھُکھ یژھان کرُن تہٕ کر عقیٖق، زٕ کٹھ کر نیٚچوِس، اکھ کٹھ کر کورِ۔ یہِ چھِ ذمہٕ دٲری۔ پرٛٮ۪تھ کانٛہہ بچہٕ چھُ آسان پننِس عقیٖقس الویزان۔ یہِ چھُنہٕ دَچھِ الویزان، یہِ چھُنہٕ پنس الویزان، یہِ ہسا چھُ الویزان عقیٖقس۔ عقیٖق کر بچہٕ گژھِ یَلہٕ، أمِس ژلہِ یہِ مژر وژر، أمِس چھُ ناو گژھان گوٚب۔ نہ حظ، أمِس کوٚرُم ناو سلیمان، أمِس کوٚرُم ناو سلمان، أمِس کوٚرُم ناو فاروق، ناو چھُس گوٚب۔ نہ، فاروق ناو کتہِ چھُ گوٚب؟ سلمان ناو کتہِ چھُ گوٚب؟ ہاں؟ فردوس ناو کتہِ چھُ گوٚب؟ فردوس چھُ جنت الفردوس، یہِ آسیا گوٚب؟ ہاں؟ اَسہِ چھُ گٔبۍ گژھان ناو۔ نہ، ییٚلہِ نہٕ عقیٖقے کوٚر، یہِ گژھِ نہٕ گوٚب، اَدٕ کیٛاہ گژھِ؟ بیٚیہِ سٔتمہِ دۄہ کَرَکھ زَڈٕ صاف، یِم تھایَکھ نہٕ اَجہِ حمزہ صٲبُن، مخدوٗم صٲبُن، اَجہِ تھایَکھ نہٕ ژرٛاٹھ، اَجہِ تھایَکھ نہٕ بابا ریشی، یِم کَرٮ۪کھ ستن دۄہن منٛزٕے صاف۔ ییٚلہِ صاف کَرٮ۪کھ، یِم زَڈٕ تولٮ۪کھ۔ کَتھ منٛز؟ ترٛگڑِ منٛز۔ اَکہِ سایڈٕ ترٛایَکھ یہِ، بیٚیہِ سایڈٕ ترٛایَکھ روٚپھ۔ سُہ روٚپھ کَرٮ۪کھ پَتہٕ خرٕچ فی سبیل اللہ۔ کوٚرتھا زانٛہہ؟ ہے، کوٚرتھا؟ أکے کوٚرتھا؟ یہِ کوٚرتھا؟ نہ، نہ۔ اولادس کتہِ آسہِ تربیت؟ اولاد کتہِ آسہِ اتھ معاملس اندر وفادار، فرمان بردار؟ ییٚلہِ نہٕ ژےٚ ذمہٕ دٲری نکھے واجتھ، بیٚیہِ کیٛاہ اوس کرُن؟ ستمہِ دۄہ اوس ناو کرُن۔ ناو کیٛاہ کرکھ؟ سموا باسمی، میٲنِس ناوس پٮ۪ٹھ کٔرۍزیو ناو۔ یا احب الاسماء عند اللہ عبداللہ، بہترین ناو ربس نزدیک عبداللہ، عبدالرحمان۔ دپان، بہٕ چھُس نہٕ بوڑنٕے کرنس۔ عبدالرحمان چھُس نہٕ بوڑن کرنس، کیازِ أمِس ونان راہی ییٚتہِ۔ بہٕ چھُس نہٕ بوڑانٕے فاروق احمد کرنس، أمِس ونان پھوٚر۔ بہٕ چھُس نہٕ بوڑنٕے ییٚتہِ ناو کرنس، ییٚتہِ چھُ اورٕ یورٕ ناون یِوان کرنہٕ۔ انا للہ و انا الیہ راجعون۔ یہِ چھِ سٲنۍ حالت۔ أسۍ چھِ دیندار، أسۍ چھِ اہل حدیث، أسۍ چھِ حنفی، أسۍ چھِ شافعی، مگر ناو چھِنہٕ ہٮ۪کان پوٗرٕ ؤنِتھ۔ أسۍ چھِنہٕ رحمان، عبدالرحمان ونان، عبدالستار تہٕ عبدالغفار ونان، فاروق احمد ونان۔ نہ، فردوس چھُ ناو، یُس ونان پھِرٕ۔ یہِ گوٚو تہٕ گوٚو کیٛاہ؟ یہِ کُس ناو؟ یہِ چھُ بئس الاسم الفسوق بعد الایمان۔ سورہ حجرات دپان، یِم ناو چھِ پتہٕ ایمان اننہٕ پتہٕ بُرٕ۔ یہِ چھُ غلط، یہِ چھُ گۄناہ، یہِ چھُ اسم۔ یِم ناو مہ کٔرِو أڑی، ناو ٲسِو پوٗرٕ ونان۔ یہِ چھُ ادب، یہِ چھُ تہذیٖب، یہِ چھُ رٕژر، یہِ چھُ خٲر۔ پوٗرٕ ناو ونُن۔ اور ییٚلہِ وۄنۍ یہِ چیٖز تہِ کوٚرُتھ، کل مولود یولد علی الفطرہ، یہِ چھُ مٲلِس ماجہِ تام۔ کل مولود یولد علی الفطرہ، پرٛٮ۪تھ کانٛہہ بچہِ چھُ زٮ۪وان فطرت اسلامس پٮ۪ٹھ۔ أمِس چھَنہٕ بانگ بناوان مُسلمان کینٛہہ۔ ییٚلہِ کتہِ دوٚپیو مُسلمانو، بانگ چھِنہٕ مُسلمان بناوان، یہِ چھُ آلریڈی مُسلمان آسان۔ یہِ چھُ فطرت اسلامس پٮ۪ٹھ زٮ۪وان۔ یہِ یہوٗدۍ سٕنٛدِس گرس منٛز زٮ۪یا یا نصرٲنۍ سٕنٛدِس گرس منٛز زٮ۪یا یا بدل گرس منٛز زٮ۪یا، کل مولود یولد علی الفطرہ، یہِ چھُ اسلام کِس فطرتس پٮ۪ٹھ زٮ۪وان۔ فابویہ یہودانہ او ینصرانہ او یمجسانہ، أمِس مول موج، یُس أمِس بناوان نصرٲنۍ، یہوٗدۍ، یُس أمِس بناوان آتش پرست، یُس أمِس بناوان اہل حدیث، دیوبند، بریلوی، حنفی، شافعی، مالکی، یہِ گوٚو مول موج۔ کانٛہہ چھُس بناوان شۄد، ہاں؟ مولا شۄد، دپان چھُس اَن ججیرا پاے، بنووُن یہِ تہِ شۄد۔ وننووُن اپُز، کرنووُن فراڈ، بنووُن اتھ معاملس اندر ڈکیت، بنووُن لُٹیر۔ ییٚمہِ انداز تربیت چھُ مول موج، یُس اتھ معاملس اندر أمِس تربیت تہٕ تعلیٖم چھُ، اَوَے گژھِ رٕژ تربیت ابتدا پٮ۪ٹھَے۔ یہِ نہٕ سگریٹ انناوُن، أمِس تھٲے نہٕ سگریٹ چیوٚن، کیازِ اگر ژےٚ أمِس آز سگریٹ دوٚپُتھ ان، پگاہ انہِ یہِ سگریٹٕے۔ ییٚلہِ أمۍ سگریٹ اوٚن، اَمہِ پتہٕ اَنہِ چرس۔ ییٚلہِ چرس اَنہِ، پتہٕ اَنہِ شراب بوتل۔ پتہٕ شراب بوتل، پتہٕ انجیکشن، پتہٕ سورُے۔ پتہٕ آسہِ نہٕ مٲلِس ماجہِ تہِ پرٛزناوان۔ اوس نا اوترٕ وَنان کُس تام، سُہ اوس ژامُت مٲلِس دروازٕ اندر تہٕ السلام علیکم۔ دوٚپُن، شاید چھُ نیٚچوٗ بدلیومُت۔ سُہ اوس نوجوان اندر ژاو، کوٚرُن السلام علیکم۔ مٲلۍ دوٚپ، آز چھُس آمُت ہٮ۪س۔ ییٚلہِ پتھر بیوٗٹھ، دوٚپنَس، پوٚژھ کَتہِ روزان؟ کٔمِس؟ مٲلِس۔ دوٚپُن، آ، أمِس حظ چھِ پوٗرٕ ہوش ڈٔلِتھ، أمِس حظ چھُنہٕ اوسمُت ہوشٕے۔ یہِ چھُ اوسمُت خبر کَتھ زمانَس منٛز۔ اگر ژےٚ یِہوٚے حالت تھٲوتھَس، تیٚلہِ چھُ یی وٕچھُن۔ مسلمان نوجوانو، اَمہِ پتہٕ چھِ ذمہ دٲری۔ ییٚلہِ أمِس پروردگار کری زبان عطا، یہِ ہیٚچھنٲوزِن کلام لا الہ الا اللہ، یہِ ہیٚچھنٲوزِن اللہ۔ ژےٚ کیٛاہ ہیٚچھنوتھن؟ ہالی وُڈ تہٕ ابتدا پٮ۪ٹھَے موبایل اَتھس کٮ۪تھ۔ یہِ چھُ نتہٕ وٕچھان ہالی وُڈ، نتہٕ وٕچھان بالی وُڈ۔ ییٚلہِ أمۍ ہالی وُڈ تہٕ بالی وُڈ گۄڈٕ پٮ۪ٹھَے وٕچھ، موج تہِ ٲس تِژھٕے، تٔمۍ دوٚپ، ڈُپٹہٕ گوم آبَس، تٔمِس ٹھٔہریو نہٕ سُہ کَلَس پٮ۪ٹھ زٕہٕنۍ، کورِ تہِ ٹھٔہرِ نہٕ، نیٚچوٗ تہِ آسہِ تَمے انداز۔ دودھ ڈبے کا، اور باقٕے چھو پَیی، باقٕے کیٛاہ حالت؟ سۄ پرورش مۄکلے۔ یۄس پرورش کران ٲس، تِم آسہٕ ماجہِ اللہ اللہ کٔرۍ کٔرۍ ساوان بچن، آز چھُ موبایلہٕ سۭتۍ ساوان تہِ تہٕ تُلان تہِ۔ یوٚتس تام نہٕ تعلیٖم و تربیت گژھِ اولادن، توٚتن تام چھُنہٕ مُمکِن ییٚمہِ قومُک نوجوان بدلہِ۔ اگر نوجوانس بدلُن چھُ، تیٚلہِ چھُ اتھ مٲلِس ماجہِ ہُنٛد ضروٗری، تیٚلہِ چھُ قوا انفسکم و اہلیکم۔ ییٚلہِ 7 وُہُر واتہِ اولاد، مروا اولادکم بالصلاۃ، پننِس اولادس کٔرزِ تعلیٖم و تربیت، تلقیٖن کٔرزٮ۪س نمازن ہُنٛد۔ ییٚلہِ اولاد واتہِ 7 وُہُر، 7 وُہُر واتہِ اولاد، أمِس کٔرزِ نمازِ ہُنٛد تلقیٖن۔ یہِ ٲسۍزٮ۪ن مسجد انان، أمِس ٲسۍزِ ہاوان نماز، أمِس ٲسۍزِ ہاوان فجرس گٔے زٕ سُنت تہٕ زٕ فرض، أمِس گوٚژھ پیشنن تہِ پتہ آسٕنۍ، أمِس گوٚژھ عصر تہِ پتہ آسٕنۍ، مغرب تہِ پتہ آسٕنۍ، عشاء تہِ پتہ آسٕنۍ۔ یہِ ٲسۍزٮ۪ن مسجد، مروا اولادکم بالصلاۃ وهم ابناء سبع سنین۔ ییٚلہِ 7 وُہُر واتہِ اولاد، أمِس کٔرزِ نمازِ ہُنٛد تلقیٖن۔ واضربوهم علیہا وهم ابناء عشر سنین۔ ییٚلہِ 10 وُہُر واتہِ اولاد، اگر نہٕ نماز پرِ اولادن 10 وُہرِس، أمِس لٲگزِ لوٗر۔ گِلگِت مسلمان لٲج تھا سا۔ اولادس دِتھا سا نمازِ پٮ۪ٹھ چوب، درسگاہس پٮ۪ٹھ چوب؟ اگر نہٕ انسٹیوٹ گوٚو، انسٹیوٹس پٮ۪ٹھ چھُ چوب۔ اگر نہٕ انسٹیوٹ گوٚو، تتھ پٮ۪ٹھ چھُ۔ اگر نہٕ پرے پوٗرٕ ووت اکہِ لٹہِ، تتھ پٮ۪ٹھ چھُ چوب۔ اگر سکوٗل دۄہ گوٚو مِس، اتھ پٮ۪ٹھ چھُ چوب۔ اگر نہٕ درسگاہ دۄہے تہِ گژھِ، پریشٲنی چھنہٕ، یہِ چھُ مولوی صٲب پننُے، برونٛٹھس پرنایس۔ مولوی صٲب، أمِس چھُ یُس TDC، أمِس تھوٚوُے مےٚ بنٛدٕے روزدر روزُن تہِ، مےٚ دوٚپ، أمِس چھُنہٕ پتہٕ یاد گژھان۔ انا للہ و انا الیہ راجعون۔ دپان، یِمن حظ روزِ نہٕ یُہُس روزدر کینٛہہ، أمِس چھُ یُہُس نیٖٹ کرُن کالِفاے، اگر یہِ روزدر روٗدُم، أمِس گژھِ نہٕ پتہٕ یاد۔ درسگاہ چھنہٕ کتھٕے، درسگاہ حظ پری نہٕ یتھ ؤریس منٛز، یی درسگاہ نَیہِ ؤریہِ یِیہِ، وۄنۍ کر یتھ ؤریس تابٕے۔ نمازِ ہٕنٛز چھنہٕ کتھٕے، یہِ پرِ نماز تہٕ باقٕے چیٖز۔ أمِس چھُنہ یُہُس کیریَر بناوُن، أمِس چھُ کیریَر بناوُن، کیریَر بناونس سۭتۍ سۭتۍ چھُ پنُن سورُے کیریَر بِگاڑان۔ أمِس چھُنہٕ نہ مول روزان یاد، نہ موج روزان یاد، نہ بیٚنہِ روزان یاد، نہ بوے روزان یاد، نہ ہمسایگی روزان یاد، نہ روزان انسٲنیت یاد۔ یہِ چھُ بس ڈاکٹر بنان۔ پتہٕ یُس راتھ واقعہ پیش آو محترم عبداللطیف الکندنی حفظہ اللہ سٕنٛدِ ہمشیرس سۭتۍ، تٔمِس ٲسۍ بانہٕ ہن تھٲومٕتۍ ڈاکٹرن انٹسٹائن ژٔٹِتھ، پتہٕ سوزُکھ صوٚوُر۔ تتہِ گٔے ڈیتھ۔ اللہ تعالیٰ کٔرنس جنت الفردوسس اندر جاے، قبر کٔرنس پر نور پروردگار۔ صرف پونٛسو خٲطرٕ، دولت خٲطرٕ۔ اگر معلوم چھُ اسہِ ہیٚکہِ نہٕ یہِ چیٖز گٔژھتھٕے، مگر رۄپیو 40,000 خٲطرٕ چھُ یِوان أمِس بلیڈ لاگنہٕ، آپریشن کرنہٕ، کیازِ أمِس چھُ ابتدا پٮ۪ٹھ آسان وننہٕ آمُت، بس ژےٚ چھِ پونٛسہٕ، ژےٚ چھِ رۄپے کماوٕنۍ، ژےٚ ہسا چھےٚ رۄپے کماوٕنۍ، ژےٚ چھُے انجینئر بنُن، ڈاکٹر بنُن، پتہٕ پیٚتن کالے یہِ کٔدل ؤسۍ، مگر رۄپے چھِ کماوٕنۍ۔ نتہٕ پرنایا ماسٹر پرائیویٹ سکولس اندر دِلہٕ سان، یہِ پرنایا انسٹیوٹس اندر دِلہٕ سان اور سرکٲرۍ سکولس اندر پرنایہِ نہٕ کِہیٖنۍ۔ أمِس چھُ وننَے آمُت ابتدا پٮ۪ٹھٕے، مُلٲزِم چھُے لگُن، رۄپے چھے زینٕنۍ، ژےٚ چھُے پونٛسہٕ کماوُن، ژےٚ چھے دولت کماوٕنۍ۔ مگر اولادن کٔرِو تربیت، اولادن نیوٗکھ دیٖنس نزدیٖک، اسلامس نزدیٖک، یِمن دِیِو تہِ، ییٚمہِ سۭتۍ یِم انسٲنیت ہیٚچھن، اسلام ہیٚچھن۔ تیٚلہِ چھُ مُمکِن یتھ معاشرس یی بہار، تیٚلہِ چھُ مُمکِن یتھ معاشرس ہاوِ بہار پروردگار۔ أسۍ گژھو یتھ دُنیاہس اندر تہِ کامیاب، آخرتس اندر تہِ کامیاب۔ اگر نہٕ 10 وُہرِس پٔر نہٕ نماز، أمِس لٲجۍ۔ اور وفرقوا بینہم فی المضاجع، أمِس کٔرۍزِ بستر الگ یُتھُے 10 وُہُر واتی۔ أکسٕے بسترس اندر چھُنہٕ وۄنۍ اجازت۔ نہ، نہ۔ مٲلِس تہٕ کورِ، ہاں؟ بٲیِس تہٕ بیٚنہِ، نیٚچوِس تہٕ ماجہِ، اجازت نہٕ أکسٕے بسترس اندر۔ مگر اَسہِ کیٛاہ کوٚر؟ سٲنۍ حالت کتہِ روٗز؟ اَسہِ ترٛایہِ تنہِ تنہا کورِ، پَیی نہٕ کتہِ چھِ۔ تنہِ تنہا چھِ تِم نٮ۪بر پران۔ نہ حظ، تٔمِس چھُنہ وۄنۍ مجبوٗری ٲس ڈاکٹر بناوٕنۍ، مجبوٗری ٲس MA کرناوٕنۍ، مجبوٗری ٲس ڈاکٹریٹ کرناوٕنۍ، مجبوٗری ٲس فلٲنۍ چیٖز کرناوُن۔ انا للہ و انا الیہ راجعون۔ یوٚتس تام نہٕ أسۍ دینی تربیت پننٮ۪ن گرن اندر تھاوو، اسلام تھاوو پننٮ۪ن گرن اندر، توٚتس تام چھُ ناممکن سانٮ۪ن گرن گژھِ اصلاح، توٚتن تام چھُ ناممکن سانٮ۪ن گرن یی بہار، توٚتن تام روزن یِمے واقعہ رونما گژھن، یِم تۄہہِ واقعہ پٔتمٮ۪ن رٮ۪تن اندر۔ نتہٕ چھا ممکن نیٚچوٗ مارِ ماجہِ؟ نتہٕ چھا ممکن مول مارِ کورِ؟ وَإِذَا الْمَوْءُودَةُ سُئِلَتْ بِأَيِّ ذَنبٍ قُتِلَتْ۔ أمِس بچی پرٛژھِ پروردگار، ژٕ کیٛازِ آیَکھ مارنہٕ؟ ژےٚ کیٛاہ خطا اوسُے؟ ژےٚ کیٛاہ گۄناہ اوسُے؟ یہِ کیٛاہ دَپہِ؟ پرٛژھُن کٔمِس اوس؟ پرٛژھُن گوٚو ظٲلمَس، ییٚمۍ قتل کٔر۔ دَپان، نہ، بہٕ پرٛژھٕ نہٕ تٔمِس، بہٕ پرٛژھٕ أمۍ سٕے کورِ، ژٕ کیٛازِ آیَکھ قتل؟ ژےٚ کیٛاہ خطا اوسُے؟ رۄبا، ژٕ کیٛازِ پرٛژھکھ نہٕ أمِس ظٲلمَس، ژٕ پرٛژھکھ أمِس کورِ، یۄس قتل آیہِ کرنہٕ؟ علماء دَپان، یہِ پرٛژھِ ابہٕ پروردگار أمِس، ہُمِس پرٛژھِ نہٕ۔ یہِ چھُ تیوٗت خطرناک گۄناہ، أمِس سۭتۍ کرِ نہٕ کلامٕے پروردگار۔ أمِس ظٲلمَس سۭتۍ کرِ نہٕ کلام پروردگار۔ اَوَے پرٛژھِ بچی پروردگار، ژٕ کیٛازِ آیَکھ قتل؟ اگر یِم چیٖز چھِو یژھان رُکاوٕنۍ پننہِ معاشرٕ اندر، تیٚلہِ یِیِو اسلامس نزدیٖک، تیٚلہِ یِیِو قرآنس نزدیٖک، تیٚلہِ یِیِو اتھ معاملس اندر۔ پنٕنۍ اولاد أنِو أتھۍ دیٖنس نزدیٖک، درسگاہ کٔرِو تعمیٖر۔ تیٚلہِ چھُ اتھ معاملس اندر ممکن اسہِ ما کرِ پروردگار تِم اولاد، تِم نوجوان عطا، یِم یتھ قومس بہار، یِم یتھ قومس انن بہار، یِم سانٮ۪ن گرن اندر بہار انن۔ ربس کرو دعا، پروردگار عالمین وننس بوزنس سۭتۍ سۭتۍ عمل کرنُک توفیق، سانٮ۪ن کبیر صغیر گۄناہن کر مغفرت، سٲنۍ خطا کر معاف، جٲیز حاجات کر روا، مشکلات کر دوٗر، غم تہٕ پریشٲنی کر دوٗر۔ یہِ علاقہٕ کرُن آباد، ییٚتہِ آو توحید سنتُک بہار، یہِ مسجد آباد کرن وٲلۍ کرُکھ آباد، ییٚتہِ نماز پرن وٲلۍ کرُکھ آباد، پرناون وٲلۍ کرُکھ آباد، خطابت کرن وٲلۍ کرُکھ آباد، ییٚتیُک انتظام چلاون وٲلۍ کرُکھ آباد۔ مےٚ چھُ بیٚیِس پروگرامس واتُن زانہٕ کوٹ۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ یہِ دیٖن دُنیا آباد، اَسہِ تہِ دیٖن دُنیا آباد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔